Hello sir. Hello. Hi. कैसे हैं? Good sir, बढ़िया। Very nice. Thank you. Okay, क्या नाम है आपका? तूफान। हैं? Bill तूफान। Yes. Bill तूफान। Yes. صحیح ہے۔ طوٗفان چھُے ژےٚ مچومتُے۔ Okay. Auditions, conference. Yeah, very nice, very nice. Thank you, sir. Acting کینٛہہ، کانٛہہ زانٛہہ کینٛہہ کوٚرمُت؟ ایکٹنگ؟ میں نس نس میں۔ Very, very nice. Thank you. Very nice, very nice. Yes. نس نس میں۔ تہٕ کَتہِ چھِو تُہۍ کران یہِ؟ کَتہِ چھِو کران یہِ تُہۍ بیٚیہِ؟ Social media. Social media. ٹِک ٹاک شاید 1 ملین لایکس۔ سُہ گوٚو واریاہ کٲلۍ بنٛد، تۄہہِ ما لوٚگوُ ژٕ آسہٕ بے روزگار؟ Come on. سر، اس کا مطلب تۄہہِ چھُو نہٕ تیٚلہِ پَیی ریٖلز، جلوٕ حظ ریٖلز۔ اوکے۔ بیٚیہِ کیٛاہ چھِو تُہۍ کران؟ سب کچھ۔ Singing, dancing, acting, yo. Singing? یو۔ کینٛہہ بوزنٲیِو۔ مےٚ معشوق ہاوِ نا پان، بہٕ وَندٕ ہا جان۔ بس، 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 بس۔ یہِ سِنٛگِنٛگ بوٗزِتھ، یِژھ آواز بوٗزِتھ، ژےٚ ہیٚکی تصرُف دارٕے یوت پان ہٲوِتھ۔ خۄش کوٚرمو تۄہہِ؟ اہن سا، کٔمِس کرِ نہٕ خۄش؟ تۄہہِ تہِ آسِوٕ خۄش کوٚرمُت۔ ایکٹِنٛگ منٛز کینٛہہ زانٛہہ، مطلب، کانٛہہ اِنسپایر کوٚرمُت، کانٛہہ کٲنٛسہِ ہیٖرو سُنٛد؟ ڈان۔ ڈان۔ امیتابھ بچن۔ یس۔ اوکے۔ اوے۔ اوے۔ سب ملکوں کی پولیس۔ ہاے ہاے۔ ڈان کو ڈھونڈتی ہے۔ اچھا۔ ایک سیکنڈ، ایک سیکنڈ۔ سر، یاد کرو نا، پلیز۔ اوکے۔ ڈان کی تلاش تو سب ملکوں کی پولیس کر رہی ہے، لیکن ایک بات ہم سمجھ لو کہ ڈان کو پکڑنا مشکل نہیں۔ اکھ منٹ، اکھ منٹ۔ 11 ملکوں کی پولیس نہٕ کینٛہہ، 12۔ 12، 12 کیٛازِ؟ کیٛازِکہِ ییٚمہِ ڈایلاگ پتہٕ، ییٚمہِ آڈِشن پتہٕ آسٕنۍ ژےٚ پنٕنۍ پٔژھۍ وٲلۍ تہِ تھیٚدِ تھیٚدِ ژھانڈان۔ سر، کیا بات ہے؟ یہِ نَے چھِ مےٚ اَسنٕچ کَتھ کینٛہہ۔ کیٛاہ فٲیدٕ؟ نہیں سر، ایکٹنگ کیسے لگی؟ کمال۔ کیٛازِ اَتھ منٛز ٲسٕے نہٕ کُنہِ جایہِ ایکٹِنٛگ۔ یہِ ژٕ کران چھُکھ، یہِ چھُ بدلٕے چیٖز اکھ۔ Thank you, sir. I love you. I love you. Shut up. Dancing تہِ چھِو تُہۍ کران؟ آ، نہ، بہٕ، مےٚ چھِ پتہ تُہُنٛد ٹیلنٹ۔ اکھ کتھ وَنہٕ بہٕ، I really admire that. مطلب، یہِ مےٚ ژےٚ منٛز خۄش کوٚر۔ بس۔ ہیٚرِ پٮ۪ٹھ بۄن تام چھُکھ ژٕ چھوٚنمُت۔ مگر I love the confidence you have, man. یُتھ حظ چھُ حٲصِل کوٚرمُت۔ خاندانی۔ کانٛہہ آسہِ بدل کینٛہہ تہِ حٲصِل آسہِ کوٚرمُت۔ خبر بہرحال۔ ٹھیٖک چھُ۔ ایکٹِنٛگ چھُکھ ژٕ پَتہٕ ٹھیٖک ٹھیٖک کران، گٮ۪وان تہِ چھُکھ۔ Thank you. Let me see. أسۍ وٕچھو اَتھ فِلمہِ منٛز کَتٮ۪تھ مِلہِ تۄہہِ بہتریٖن رول۔ بہتریٖن رول چھُنہٕ حظ بَلاے۔ بجٹ منٛز۔ ریڈی ہے؟ بجٹ۔ گۄڈٕ دِتا رول فاینل کرنہٕ۔ رول حظ بَلاے، کسی بھی رول میں فٹ ہے بندہ، کچھ بھی۔ How much do you expect? کیٛاہ چھُ ژےٚ باسان، ژےٚ کوٗتاہ بجٹ گژھِ؟ زٕ ترٛےٚ چھُ ٹھیٖک۔ زٕ ترٛےٚ۔ زٕ ترٛےٚ۔ زٕ ترٛےٚ چھُ مےٚ تہِ باسان ٹھیٖک۔ 2-3 ساس ٹھیٖک۔ That's fine. 2-3 لَچھ۔ بہٕ بوٗزے۔ تَمہِ خٲطرٕ تَگہِ ژےٚ چھا کٲنٛسہِ ووٚنمُت، یا ٹِک ٹاک ویٖڈیوَس پٮ۪ٹھ ژٕ پَنٕنۍ ویٖڈیو چھُکھ نا بَناوان، تَتھ چھُ فرنٛٹ کیمرا تہِ آسان۔ یس، ہوتا ہے۔ منٛزٕ منٛزٕ گژھِ پنٛنِس بٕتھِس کُن تہِ نظر کَرٕنۍ، تَسلا گژھِ نہٕ ژےٚ۔ ژٕ نہ بَلاے۔ غرض نیگوسیشنز تھاوو۔ سر، کٔرِو حظ نیگوسیشن۔ اس کو، ذرا اس کو باہر نکالو۔ سر، پلیز۔ پلیز، سر، کرو۔ نیر نٮ۪بر۔ پلیز، سر۔ نیر نٮ۪بر۔ پلیز، سر۔ اے، نیر نٮ۪بر۔ Are you serious? He is expecting. سر، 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 بلاے۔ بیچ کا۔ بیچ کا؟ ہاں۔ کیا بیچ کا؟ 6000 رۄپیہِ۔ وَنُن چھُنہٕ کٲنٛسہِ۔ نیٚبرٕ ؤنِو تُہۍ 2 لَچھ۔ 1.5 لَچھ پٮ۪ٹھ ووتُکھ ژٕ سیوٚدُے 6000۔ مگر ؤنۍزیو نہٕ کٲنٛسہِ۔ اَکھ کَتھ۔ Promise, promise. I love the confidence. Thank you, sir. اچھا سر، thank you, sir. ایک چیٖز، ایک چیٖز۔ ایڈوانس آ، ایڈوانس آ کینٛہہ؟ Please, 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 please. خرچہٕ چھُنہٕ حظ؟ گۄڈٕ کر۔ Please, please, please. ہے، گۄڈٕ کر تہٕ رول۔ پلیز۔ گۄڈٕ دِ تہٕ مےٚ فِلم کرنہٕ۔ گۄڈٕ کر تہٕ آڈیشن پاس۔ دَپان گژھ نا ییٚتہِ ژٕ۔ Sir, thank you. Thank you, sir. Thank you so much, sir. ہے، کَمہٕ بَلاے گٔے ڈَنٛڈَس۔ Thank you, sir. 93.5 Red FM. بجاتے رہو۔